چنانچہ اسلامک دویم عنوان چھ یہ حقوق العباد. ادارس من انسان یہ آشی یہ آکہ گھر خاندار یہ آکہ گھر ذمہ دار یہ آکہ گھر فیملی ممبر امس آشن لازمن تعلقات ات گھرس من امس رشت امس مول موجہ گھرس من امس بین تو بھائی ات گھرس من امس قریب و بعید واریا رشتہ دار ات من اور یت معاشرس من بسان ات من امس واریا ہمسائی چنانچہ اسلام اک تعارف یہ کہ اسلام اہدین تعلقات ہند حوال اسلام امہ خطر تفصیلی ہدایات فراہم کر السلام عليكم ورحمة الله تعالى وبركاته. الله تعالى سن بيحد حساب حمد وثناء يمسي بیا موقع کو فراہم یا زندگی اندر کیسی جمعۃ المبارک فریضہ انجام دل خطر جمع سردار یہ سعادت تھی حاصل سردا یا موقع پہ شیز بوزان قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم بحث تھی مسلمان چھو یہ چیز سانیا ایمان حصہ بلکہ بنیاد کہ یہ کائنات یا وجود من اللہ تبارک و تعالی سندی مشیت سے سوچوامی ساری کائنات خالق مالک پروردگار اور تم بنوت دنیا صدر انسان یا بحثی خلیف بحثی
نائب مقرر کرنا اور یہ سانی ایمان حصہ کہ اللہ تعالیٰ سپدن یہ کائنات نش اک وجود بخشن پتہ الیاز باللہ سپدن ام نش بے دخل کے بلکہ سوئی چھو یہ کائنات کارساز سوچوائم تدبیر کرا سوچوائم منتظم اور یہ کائنات شاء اللہ تعالیٰ سندھی امی تدبیر سے برادر پنس مجلس کن روا دوا اکس انسان سے حوال اللہ تبارک و تعالی بہترین رہنمائی کرا پنس کلام اندر بسم اللہ الرحمن الرحیم وَلَقَدْ خَلَقْنَا الْإِنسَانَ وَنَعْلَمُ مَا تُوَسْوِسُ بِهِ نَفْسُهُ اللہ تعالیٰ اعلان کرا اکس انسان سے خطر کیا ہے کہ صحیح واقع شد صحیح طرز عمل شد یہ انسان یہ کتن ہے کہ کامیابی سے ہم کنار ثابت اللہ تعالیٰ ارشاد فرماون وَلَقَدْ خَلَقْنَا الْإِنسَانَ کہ انسان کو میں پیدا بوئی چھس امس انسان سن خالق امس زندگی بخشن وول امس وجود عطا کرن وول امس مختلف صلاحیت بخشن وول ونعلم ما توسوس به نفسه اللہ تعالیٰ فرماؤن کے امس انسان سیم خیالات چھی پید گچا امس انسان سیم سکھ دل اس من یم رائی چھو وطا ونعلم ما توسوس به نفس اللہ تعالیٰ فرماؤن کی بچسیم زارہ بچسات واقف ونحن اقرب الیہ من حبل الورید مثال سے سمجھاو ایمان کہ اللہ تعالیٰ کوتا چھو قریب امس انسان فرماؤن ایمان کی شہادہ قوت چھوز بے امس انسان زیادہ نزدی چنانچہ عظیم ذمہ داری آئی امس انسان پہ تراؤن کہ کائنات من یا دنیا سندر چاہ بحثیت نائب کام کر بحثیت خلیف سے کام کر اللہ تعالیٰ سن مرضی مطابق سے یہ زندگی گزار زندگی ہند ضروریات آشن چاہ غذہ ضرورت
لباس ضرورت، مکان ضرورت، پنس پانس موسم چ سختی نش بچاؤن ضرورت، اللہ تعالیٰ کور امہ خاطر بے مثال انتظام امس انسان سند خاطر آپ زمین آئی سو صلاحیت بخش کہ یوت یوت یہ انسان چھ بروہ پکا یہ انسانی آبادی سے ہورا ات مز اضافہ سپدا وچن کہ انسان سند خاطر اللہ تبارک و تعالی وسائل پید کر زمین سند کائنات سند سمندر اندر بہرحال امس انسان سند خاطر تم وسائل برو کن یہ خلافت کی امی عظیم ذمہ داری خاطر اور اللہ تبارک و تعالیٰ دوئی قسم کا امس انسان آئی دوئی قسم چ رہنمائی فراہم کر رہنمائی یس امس انسان سندس وجودس اندر آئی تاؤن اہد ضمیرس اندر آؤ رہنمائی ہند اخ ذریعہ فراہم کرنے یت شکل مز کہ یہ انسان یم سات یہ کا خیر کم آسن کر نیکی ہز کم آسن کر بلائی ہز کم آسن کر یم سات یہ صحیح وتہ پہ گامزن آسان اور ضمیر تمہ سات سہ گواہی امس دان امس اہدس دلس خوشی تو مسرت سپدا امس اطمینان حاصل سپدا اور یم سات یہ علی از دل یم سات یہ کھانا غلط کم آسان کر یم سات یہ برائی کن آسان پکا تمہ سات امس انسان سند یہ زمین یہ آسان امس پوسا یہ امس ثینون دان کہ ثنا سا ونکن یہ چون یہ کا صحیح کام کی یہ چھک نہ ٹھیک کر چھک نہ صحیح وتہ پہ پکا ونکن کی چنانچہ اتھ آو قرآن حکیم صدر فرماؤن بسم اللہ الرحمن الرحیم ونفس وما سواها فالہمها فجورها وتقواها اللہ تبارک و تعالی فرماؤن کہ مجھو انسانی یعنی وجود چھ قسم کہ یہ انسان یہ کمی عجیب نویت چھ مے بنومت امس مز کم متضاد صفات چھ مے تھمت فالہمها فجورها وتقواها امس انسان صاحب الہام کر امس انسان صاحب اہندس ضمیرس مز آو ودیعت یہ چیز کر فجورها یم سات یہ غلط چھ آسن کر یم سات اہم قدم غلط وتہ کن چھ آسن پکا یم سات یہ یچ کامن مز چھ آسن گرفتار فالہمها فجورها اہند ضمیر چھ امس یکدم سہ امس ملامت کر وتقواها اللہ تبارک و تعالی فرماؤن کہ یم سات یہ خیر چھ کام کن چھ آسن پکا اللہ تعالی سندس خوفس مز ام آسن تقوہچ وت اختیار کرمت پرہیزگاری ہز وت اختیار کرمت
برحال یہ دل چھس تمہ سات گواہی دیوان کہ ژٕ چھکھ صحیح کٲم کران ژٕ چھکھ رٕژ اکھ کٲم کران ژٕ چھکھ نیکی ہچ اکھ وتہِ پیٹھ کُنکٮ۪ن پکان أتھۍ چیزس فرماوُن جناب رسول اللہ صلی اللہ علیہ وسلم اکھ صحابی اکہ سات عرض کران یا رسول اللہ صلی اللہ علیہ وسلم ات حض مے ون تو غلط کام تو رچ کام مز کیا فرق یہ کت کن تری فکر کہ انسان اکس انسانس کت کن یہ سمجھ امہ چیز کت کن گچس ادرار کہ بہ صحیح کام کران کہ بہ غلط کام کران رسول محترم صلی اللہ علیہ وسلم فرماوان دع ما یریبك الى ما لا یریبك فرموس ژ تم کام تراو یہ کامو سی چون دل یاشی شخص من گرفتار گچ چاشی تردد باس چاشی خوف تو گچا الى ما لا یریبك فرموس کہ تم اعمال ایسی اختیار کر تم کام ایسی اختیار کر یہ سی کہ دل آشی اب دل آشی اطمینانش تو سکونچ اکھ کیفیت آشی چھ حاصل سپدان چنانچہ اکس انسان سند خطر آو انسان سند رہنمائی خطر آو اکھ انتظام یہ تہ کر کہ یہ کوتا آشی گریوم ام کتا آشی پنی فطرت مسخ کر یہ کوتا آشی اللہ تبارک و تعالی سند باغی تو تاغی بنو مگر بہر قید امس باغی سندس اخ زندگی من تم مرحل امس ٹھیک پہ یہ احساس آسان یہ ادراک آسان کہ بہ چھس ونکن اللہ تبارک و تعالی سن نافرمانی کران اس کم بہ انجام چھس دون بہرحال یہ اللہ تعالی سند اطاعت چھ کم کی بلکہ یہ احساس امس یہ امس بار بار وتان تاز یہ چیز تو اللہ تعالی امس انسان سندس فطرتس مز یا ضمیرس مز یہ چیز پائوست کر مگر قرآن حکیم چی رہنمائی تو اس فکر تران کہ صرف آو نا ات ضمیرس تانی آو نا تھو نا کی یہ آو نا انسان سندس ات اک کیفیت اسی یوت حوال آو نا یہ انسان کر نا کی بلکہ اللہ تعالیٰ ہم کو یہ بھی کائنات ساروی پر عظیم انتظار جس امس انسان سے جی رہ گئی قدرت کرنا سو آو دون شکل مز کرنا کتاب اللہ رجال اللہ کہ اللہ تعالیٰ ہم کو وز وز بلکہ گوڈنیتھے آو گوڈنیکوی اس انسان اس امسی آو وعدہ کرنا بسم اللہ الرحمن الرحیم فَإِمَّا يَأْتِيَنَّكُم مِّنِّي هُدًى فَمَن تَبِعَ هُدَايَ فَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ امس گوڈنک سے انسان صاحب وعد کرنے جناب آدم علیہ السلام تے مناوی وعد کرنے کی ویج ویج آش تو انجسا ذریت اس کی ویج ویج وعدی ہدایت مختلف دورن مز مختلف زمانن مز مختلف قومن مز فَمَن تَبِعَ هُدَايَ فَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ اور یہ لوگ انبیاء کرام رضوان اللہ تعالی علیہم اجمعین ہن تہن سے رہنمائی قبول کر تہن تمن فرمودات پہ عمل کر بہرحال تمن آش آیت یہ واجن زندگی ہند حوال دا خوف تو خدش کے نواش یہ تمن تکالیف آشن کرتے چونکہ تم آش اللہ تبارک و تعالی سندس دربار مز گھن تم عظیم اجرس گھن تم امیدوار لہذا ناش تم کا غم اور ناش تم ان وال چیزن ہو کا خوف تاری سمدا چنانچہ آج اس مبارک نظام اکس روایت اس مز کہ فرمو جناب رسول اللہ صلی اللہ تعالی علیہ وسلم کہ اخلاص تو سو ساس
انبیاء مبعوث کر عالم انسانیت است. ام سلسله نبوت مقصد کیا ہو؟ قرآن حکیم اکی جائے اشباج احترام. بسم الله الرحمن الرحيم. لقد أرسلنا رسلنا بالبينات. الله تعالى فرماون كي مرسول انبياء كريم مبعوث بالبينات تماي روشن دليل ہے تماي موجز ہے تماي بہترین کریکٹر تو کردار ہے. وانزلنا معهم الكتاب والميزان. اللہ تعالیٰ فرماؤں کہ تمن سے کرے ایسی یمن انبیاء ہم یمن آئی تائید کرن یمن سے آئی نازل کرن الہمی کتاب والميزان اور یمن انبیاء ہم آئی شریعت دن یم پرہ زمان مطابق امیس انسان سے پانس پانس زمان اس مجھے امیس انسان ضرورت یہ مجھے زندگی ہی مطالبت تقاض تاک مطابق آئی تیم شریعت عطا کرنے اور امی مقصد کیا ہو لیقوم الناس بالقسط امی مقصد اسی کی لوگن حجرس زندگی یہ گیس اکس یہ گیس اکس دنج پیٹ دائی یہ زندگی گیس عدل انصاف اس پیٹ دائی یہ زندگی گیس یہ گیس مختلف یم یم گمرہی چھا آسا مختلف نویت ویمس انسانی زندگی یم مختلف قسمی یم وارچی ہے کہ ایسی لیقوم الناس بالقسط. اللہ تعالیٰ فرماؤں یعنی ساری نبوت کی سلسلوں انبیان ہندی بیرستوں اور آسمینی الہینی کتابن ہندی نزول کیوسن مقصد لیقوم الناس بالقسط ان مقصد ان انسان سے شیر کر ان مقصد یہ انسان یہ صحیح ڈگری پہ قائم کر یہ انسان یہ افراد و تفریق نش پاک و صاف کر امس انسان سے زندگی تاکہ یہ گیس تعمیر اور یہ انسان ہے یہ ہے کہ بحثیتی انسان یا دنیا سے پانی زندگی دوسرے چنانچہ یہ مقصد ہے جناب رسول اللہ صلی اللہ علیہ وسلم نے جی بے سبب کیوں یہ ہے مقصد یہ کہنے کی حدیث مبارک سے ثابت ان الله تبارك وتعالى نظر الى اهل الارض يا الله تعالى شو بان بدر نظر کر رسول محترم صلى الله عليه وسلم نے دی بے شک گرو طبقته عرب وعجم بدی سے فزاب يا الله تعالى شو بان بدر ہے سر حال اس میں رحم یوا بکای یہ عرب عجم کی انسان ہے یہ زندگی یمن اس اللہ تعالیٰ سے ذات سے تعلق سو اس ختم ہو حق سنیشی اس ختم ہو یہ انسان اس یہ اس بارحال عبدیت کے امی مرتب نیش بول بود یہ اس اللہ تعالیٰ سے بند کو غلام رود مد کے تنجی بندگی ہوں اعزاز اس امیر آورو مد اللہ تعالیٰ سے رحم یمان بندن بندن پہ اور جناب رسول اللہ صلی اللہ علیہ وسلم یم چی مبعوث یوان کر چنانچہ عدل انصاف اس پہ زندگی قائم کر اخبار یا پہلو کہ کتھ کن کو جناب رسول اللہ صلی اللہ تعالی علیہ وسلم گڈن پنن مبارک وجود سکرو بحث کے ماڈل پیش کہ یہ سا چھو سو زندگی یہ اس تہد خاطر بہترین ماڈل بہترین اسوہ یا کو نظر کر
بہرحال تھی پن زندگی پی نظر دن اور زیادہ کھت زیادہ ات زندگی سے مبارک زندگی سے پن زندگی ات ہشر پید کرنے کوشش کر قرآن سنت کی مطالب فکر تارا کہ نبی محترم صلی اللہ تعالی علیہ وسلم اسلام یہ تعارف اور انبیاء علیہ السلام تیری بیشت کی مقصد کی یہ انصاف یہ کہ صحیح معنی میں انسان بن زندگی گھ متوازن آندگی گھ بیلنسڈ آ بہترین اخلاق سب مزین آچھا کہ آئی زبان دن اگر وچو کہ اسلام مختصر الفاظ من قرآن حکیم نچوڑ یم سات وچو سہ یہ انسان گھر دو قسم حق گھر بہرحال پرز نال دو قسم کن حقوق گھر ادائیگی کریں حق اللہ اللہ تعالی سن حق خالق آسنک حیثیت مالک آسنک حیثیت راجک آسنک حیثیت یا تم کائنات منتظم تو مدبر آسنک حیثیت اور دویم عنوان اس اسلام دیوان سہ حقوق امام خدا سند بندن ہند حق چونکہ امس انسان سندگی ہند بہرحال امیک اخ فطری طریق یہ انسان کن زن ہکان زندگی گزارت کی یہ ہیکن پن ساری ضروریات کن زن پور کرت کی چنانچہ یہ انسان یہ خاندان ہند شکل من زندگی بسر کر امس وسیع رشتہ امس ہمسائی اخ امس پن بنی نوا انسان سوڑ تعلق ہلکا امس چنانچہ اسلام دویم عنوان یہ حقوق عباد یہ گھرس من انسان یہ آکہ گھر خاندان یہ آکہ گھر ذمہ دار یہ آکہ گھر فیملی ممبر امس لازم تعلقات ات گھرس منس رشت امس مول موج ات گھرس من امس بین تو بھائی ات گھرس من امس قریب و بعید رشتہ دار ات مزہ اور یہ معاشرے سنس بسان ات مس ہمسائی چنانچہ اسلام ات تعارف یہ اسلام اہدین تعلقات ہند حوال اسلام سان خطر تفصیلی ہدایات فراہم چنانچہ بہترین کتھ دانش پر اکس جائے فرما خطاب حاصل کر جناب رسول اللہ صلی اللہ علیہ وسلم کن ناب چی شکل من عرض کر بنے تو لوگ من الاخلاق رکنا اے نبی صلی اللہ علیہ وسلم تہدی امی رسالت سے تہدی امی پیغام سے تہذی امی رہنمائی سے بنے تو لوگ من الاخلاق رکنا پنس امتس ات دئی نظام ات دئی طرح ات دئی ہدایات یہ تھوم تہ رہنمائی بنے کے امت مسلمہ کرو تہ قطار اخلاق رکنا بہترین کن اصول بہترین کن ضرورت بہترین تم اخلاق یہ پہ پن یہ سماج تو یہ معاشرہ تعمیر ہیکن فخان رکنا فن حد مسکرابا اے نبی صلی اللہ علیہ وسلم فخان یہ مزکر تھی سی خیانت یہ کورن ات سی وفا کی تہندین تعلیمات سی کورک وفا کی تب سی کورک نا انصاف کی اس تھی بالکل تفصیل سان آسان پیرا اس
یوس تۄہہِ رحمتٕے یوس واتان یُس تہِ معاشرس فراہم کوٚرمُت چھُ یِمو اوس نہٕ تتھ سۭتۍ قیامت فن حدم وۄستہِ رابا ییٚمیُک نتیٖجہٕ چھُ یہِ کہِ یہِ اسلٲمی معاشرٕ باوجوٗد یہِ کہِ ناوٕ رٔنٛگۍ چھِ یِم مُسلمان آسان رِکارڈ رٔنٛگۍ چھِ یِم مُسلمان آسان رفتہٕ رٔنٛگۍ چھِ یِم بظٲہر مُسلمان نظرِ گژھان مگر أمۍ اُمتن نہ حظ تتھ سۭتۍ یہِ نہ حظ تتھ سۭتۍ انصاف کران کہِ فن حدم وۄستہِ رابا یہِ معاشرٕ حظ چھُ دیاوتہٕ بلاکس گوٚمُت كان النقص حين جرى عليهم فطال بكل مملكة غرابا النبي صلى الله عليه وسلم يومتش عزت يسا تهم دين كري يومتش غلب يسا تهنش دور كتش يومتش بند مسائل حل يسا كري قرآن سنة كري نتيجة كان النقص حين جرى عليهم نبی صلی اللہ علیہ وسلم دین نش دوری ہِنٛدۍ سبب کِنۍ وجہ کِنۍ یہِ اُمت آیہِ یہِ آیہِ وحوستس منٛز دِنہٕ اتھ پٮ۪ٹھ چھُ مُہیٖم سایہِ امہِ وحوستُک ییٚمہِ نِش امہِ مِلتُک کانٛہہ اَنٛد تہٕ کانٛہہ حِصہٕ چھُنہٕ محفوٗظ نظرِ گژھان اطالہٕ بِکُل مملکتٕن غُرابا نبی صلی اللہ علیہ وسلم أسۍ حظ چھِ وٕچھان کہِ یہِ اُمت یہِ چھُ بہرحال مختلف مسایتن منٛز تکلیفن ہٕنٛز چھِ یہِ شِکار ییٚمہِ کِس نٔتیٖجس منٛز اکھ اُمتس پنُن سُہ عزت تہٕ سُہ مُقام سُہ چھُ بہرحال ختم. بہٕ کرٕ عرض کہِ یوٚتانۍ سٲنۍ بُنیٲدی معاملات یِم أکِس مُسلمان سٕنٛز پہچان چھِ آسان ییٚمہِ سۭتۍ یہِ دیٖن اللہ تعالیٰ سٕنٛدِس یَتھ زٔمیٖنَس منٛز پھٲلیو ییٚمہِ اِنسٲنی ذہن تہٕ اِنسٲنی دِل ییٚتہِ مُسخر کٔرۍ سُہ اوس مومِنانہٕ کِردار سُہ اوس امانت دیانہٕ سُہ اوس حق شِنٲسی سُہ اوس أکِس بیٚیہِ سُنٛد عزت تہٕ احترام سُہ اوس کمزور اِنسانیتُک غم تہٕ تَمِچ ہمدردی روایات نظام ییٚمہِ ساتہٕ گۄڈنِکۍ پھِرِ جِنابِ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ ساتہٕ تِم حضرت جبریل امین علیہ السلام تِمن چھُ گۄڈنِکۍ پھِرِ پنٕنِس تتھ صحیح شکلہِ منٛز وٕچھان دِلہِ مُبارک کہِ یہِ چھُ گۄڈنیُک آسان یہِ چھُ گۄڈنیُک اَمہِ مرحلہٕ آسان اللہ تبارک تعالیٰ سُنٛد یہِ عظیٖم المرتبت فرشتہٕ وٕچھُن رِوایات نِظامُک کہِ نبی محترم صلی اللہ علیہ وسلم تِم چھِ غارِ حرا پٮ۪ٹھ گَرٕ تشریٖف پَران تِم چھِ تعلیٖمٕکۍ آسان پنٛنہِ زوجہِ مُطہرا حضرت خدیجہ الکبرى رضی اللہ تعالیٰ عنہا تِمن چھِ فرماوان زمینونی زمینونی فرماوان چھِ اے خدیجہ مےٚ ترٛٲیِو پٮ۪ٹھٕ کینٛہہ وُڑُم ترٛٲیِو مےٚ پٮ۪ٹھ کمل ترٛٲیِو مےٚ پٮ۪ٹھ لقد خشیت علی نفسی مےٚ ہسا گوٚو سُہ معاملات لقد خشیت علی نفسی مےٚ چھُ پننہِ جانُک خدشہٕ گژھان مےٚ چھُ پنٛنہِ اَمہِ زُبُک خدشہٕ گژھان تِکیٛازِ مےٚ سۭتۍ آو اکھ مُحیٖب اکھ معاملہٕ آو مےٚ سۭتۍ پیش اِمامِ بُخاری رحمہ اللہ تٔمِس فرماوُن کہِ اَمہِ ساتہٕ ام المؤمنین حضرت خدیجۃ الکبرٰی رضی اللہ تعالیٰ عنہا اکھ کُڈرِس اکھ مرحلس پٮ۪ٹھ تِم چھِ فرماوان کَلّٰہ وَاللّٰہِ لا یُضِیقُ اللّٰہُ اَبَدًا عرض کَرُن میٛانہِ سردار ہرگِز نہٕ وَاللّٰہِ لا یُضِیقُ اللّٰہُ اَبَدًا مےٚ چھُ اللہ تعالیٰ سٕنٛدۍ ذاتُک قسم کہِ خۄدایہِ ذُو جلال کَرِ نہٕ تۄہہِ ضایہِ کینٛہہ سُہ کَرِ نہٕ تۄہہِ نامُراد کینٛہہ سُہ ترٛایہِ نہٕ تۄہہِ کُنہِ تَتھ مرحلَس منٛز کینٛہہ ییٚتٮ۪تھ
تهمتي الصلاحية زايدة. أم أم المؤمنين كرا بيار بس أرز كرم كي يتعنيش بني أدي جيزو كي يتعنيش توجه كرا مسلمان يهجا بردياناتش مسلمان ياشا ناشكارم هو مسلمان ياشا بي حيا مسلمان ياشا أوريا مسلمان خاتو ياشا بي برد ورمشتكي سري حدود بارك اسلام چونه جيزس ناو بلکه اسلام چه تعمیر سترک درست سبز نت اسلام چو انسان سن اندرون گوڑنه بادلو بود یمی نتائج ایدس بیرون اسمت نظر گئی انجا اسلام سوز اتو سا تسخیری قوتا تاکتیکس بلبوت اسمت پلیو بیگی تلواری هندس بلبوت اسمت پلیو بیگی انجا اسمی فطرت چی ایم تکیر دوائی هندی من یوسا جبرن چو مسخر کرنه کوشش کرن یہ انسان سن فطرت چی تیمس نیک یہ چھو زیادہ کھوک زیادہ تیمس نیک سانا تیمس چھو تیمیز نفرت گاز یہ کردار کیا ہو وہ سکرز کرا کہ یہ حقوق الاباد پانے گھر کس دائر اسمت پانے اس معاشر کس دائر اسمت انفرادی تی اجتماعی صدا اسمت اس چھا اسلام سو ترجمہ نہیں کرا اس وچھو چھا غیر مسلم یہ والا کی یہ مسئلہ جاندار انسان اس وچھو چھا بیا کی ونا کی یہ مسئلہ چھتیم یہ پند لفظ ایک پابل یہ مسئلہ چھتیم یہ تجارت سود نش پاب یہ مسئلہ چھتیم انسان یہ حرام چھن کھا بکے یہ مسئلہ چھتیم انسان یہ پند جوتی ہی پابل چھ حضرت خدیجہ الکبریٰ رضی اللہ تعالی عنہ تم چھ گراؤنڈز دیوان تۄہہِ کیٛازِ کَرِ نہٕ اللہ تعالیٰ محروٗم تۄہہِ کیٛازِ کَرِ نہٕ اللہ تعالیٰ ضایہِ اِنَّكَ لَتَحْمِلُ الْقَلْبَ تُہُنٛد وجوٗد حظ چھُ سُہ یَتھ معاشرَس منٛز یِم کمزور یِم نادان تُہۍ حظ چھُو بارہا تِہنٛزٕ تِم ذِمہٕ دٲری تِہنٛدۍ تِم حقوٗق تُہۍ حظ چھِو تِم ادا کران وَتُكْسِبُ الْمَعْدُوٗم نبی صلی اللہ علیہ وسلم سُہ شخص ییٚمِس روزگارُک کانٛہہ ذٔریعہٕ چھُنہٕ آسان کینٛہہ یُس کمٲے چھُنہٕ ہیٚکان کٔرِتھ کینٛہہ یُس کُنہِ حِصہٕ معزوٗل چھُ آسان یُس محنتَس تہٕ مشقتَس لایق چھُنہٕ آسان کینٛہہ وَتُكْسِبُ الْمَعْدُوٗم یِمن انسانن چھُو تُہۍ کمٲے دِوان یِہنٛدِ خٲطرٕ چھُو تُہۍ کمٲے کران یِمن چھُو تُہۍ بکار یِوان وَتَقْرِ الزَّيْنِ نبی صلی اللہ علیہ وسلم تُہۍ حظ چھُو مہمان سُنٛد تُہُنٛد اخلاقہِ فاضلا چھُ یہِ کہِ مہمان یُس تُہٕنٛدِس گَرَس منٛز چھُ یِوان بیسے کہِ مہمان وَتَقْرِ الزَّيْنِ تُہۍ حظ چھُو تٔمِس مہمان سٕنٛز مہمان نوٲزی کران سُہ چھُ ووت عزت سان تُہۍ نَکھٕ والان وَقَبِيلُ عَلٰى نَوَائِبِ الْحَقِّ اور اَمہِ پَتہٕ چھُو حق کِس معاملَس منٛز اگر کٲنٛسہِ کانٛہہ کُنہِ ساتہٕ مُشکِل درپیش کانٛہہ تکلیٖف واتہِ نوایب الحق تُہۍ چھُو بہرحال تَتھ منٛز صبرٕچ تٔمِس تلقیٖن کران تُہۍ چھُو تَتھ منٛز تٔمِس اِنسانَس حوصلہٕ دِوان عزم فراہم کران اور یِم اَمہِ معاشرٕکۍ یِم انسان یِم چھُوکھ تُہۍ حقہٕ خٲطرٕ تیار عزیٖزو بُزرگو حقوٗق العبادن ہُنٛد یہِ معاملہٕ یُس زَن یہِ چھُ پوٚز کہِ اِسلام کہِ حوال دیٖنُک چھُ اکھ پٔشی دٲیرہ مگر یہِ چھُ کُنہِ وِزِ مُمکِن آسان أکِس اِنسان سٕنٛدِ خٲطرٕ کہِ سُہ ہیٚکہِ نہٕ بٔڑِس پیمانَس پٮ۪ٹھ کانٛہہ کٲمہ انجام دِتھ کینٛہہ مگر بہرحال اَسہِ منٛز پرٛٮ۪تھ اکھ پرٛٮ۪تھ کانٛہہ مُسلمان أکِس مخصوٗص دٲیرَس پٮ۪ٹھ أسۍ چھِ آزاد آسان تَتٮ۪ن أسۍ چھِ تَتٮ۪ن خۄد مۄختار آسان ییٚتٮ۪تھ أسۍ صحیح معنیَن منٛز بہرحال اِسلام چھِ یِم تعلیٖمات ییٚتٮ۪تھ أسۍ اَپنٲیِتھ ہیٚکو حقوٗقُن عِبادَن ہُنٛد حوالہٕ یہِ معاملہٕ کوتاہ چھُ بَڑٕ سخت آسان اَتھ کوتاہ آسہِ
Allah-u Teala sizin darbarısınız o da aşık Bursa olarak Müslüman o da cumhurluk hani hayal kaldı. Cenab-ı Hazreti Ebu Hureyre Rızıyallahu Teala anhu demek istediyse bu bağ kısmı bayan farmalık bir farma o Cenab-ı Resulullah sallallahu aleyhi ve sellem farmalık الدواوينو صلاصو فرموك نامي عمالي باشر آخرت صدق الله تعالى سنجز دربار اسمو یہ امشاد یہی نامي عمال ہے فرموك کی یہ نامي عمال اس یاش ترین قسم پرداشی مشتمل یہ ماشن ترینی قوم یہ ماشن ترین قسم ديوان لا يقبل رسول محترم صلى الله عليه وسلم فرموا أمس إنسان سدي أن نام أعمال ناكس عشو أتمز أجر أن ارتكاب عشو ياش مرتك إنسان شرك الله تعالى سنة ذات مزاشي أن ياش شرك الله تعالى سنة صفات مزاشي يشرك مرتكب سقط مت لا يغفر فرمو اب نام اعمال اشو ان اخسا اشو لا يغفر اتاش مفي كي اتاش مغفرت كي يين منصاون كي ان اشراف بالله صدق الله تعالى سن الزاد سوء شريف تجاج ياش الله تعالى سن زمین اس پہ آشی دور دور کر تہن بنائی میں چیز آشی تہذب نعمت صبح و شام آشی لطف اندوز سبدا از کیفیت آشوئی ولو ان ما فی الارض من شجرت اقلام والبحر یمده من بعده سبع ابحر ما نفدت کلمات اللہ اللہ تعالیٰ سے احسانات آشی انس پر تیت آشی أمي ساشي قلت قريب الله تعالى سيجل إحسانات السيء أمي ساشي سهر أمي ساشي جويني أمي ساشي قاربا أمي ساشي أهل آياء أمي ساشي بيكرين روزقا ياشي بيكرين صلحية قمهم حامل إنسان مگر يصور ياسي باوجود أمي ساشي الله تعالى سيجل ذاتي ياسي آت دنيا سيجل مشد جميع گر كسر بيكرين ماهو بسيء آسائشی ہندس ماہو دسنو ایمیس آئیس پریتنا آشیس یاد روزا پانو کلینٹ کیا آشیس یاد روزا پانو اسیم کیا آشیس یاد روزا یار دوست کیا آشیس یاد روزا یہ منصار بھی ہند خیدر آشی تحجیات زندگی مضبط مگر آت ذات آشی مشروب ذات پاکی حضرت اللہ جل شانہ رسول محترم صلی اللہ علیہ وسلم فرمو یاشی سنا بھی عمال لا يغفر اتاش مغفر يذكران الحكيم شبرن بسم الله الرحمن الرحيم ان الله لا يغفر ان يشرك به ويغفر ما دون ذلك لمن يشاء يا الله تعالى شقس مغفرت كراك اگر يتوب مرأي اگر يموت رجوع كارن مرأي موت بارا اتاش مغفر ويغفر دون ذلك لمن يشاء الله تعالى فرماهم أمي شرك مرأي اگر صاحب خطا عاشق عمدن قلدن نشان دمت مرحب دم اگر الله تعالى يت امكان اسماء دوئم سيز فرمو وديوان لا يد فرمو نام اعمال دوئم ساشو يم تعلق عاش يمن حقوق العباد السن يوس بحشت مسلمان مدن ازي زدگي وقاه ساوس اسلام السن رلال كي يوس يوس مراس حرب كارن امي مراس تكيم جائز حق دار يم امي پسماد گاوش يمن امي مراس تكيم حصو اسمي ادار ام تر امي جائز حق دار يمن اشي بارال بحروم كار ياش آخيرت باكيل كارن ودا اشي بدل هديم حق اشي بامال كارن رسول محترم صلى الله عليه وسلم فرمو فرمو ان نويت نام اعمال ہے
یم انسانی اللہ تعالی سنس دربار اس کو تو تا یم یم چھڑ کے تو تا یم یم تراون کے یہ دیوان اللہ یو یہ تاں تے حساب ہی بڑا گل کے کس بدی اس مبارک اس زمانہ فرمو جناب رسول اللہ صلی اللہ علیہ وسلم ایک سدیس مبارک اس مز المخلص من امتی من یاتی یوم القیامت بصیام و صلاۃ و زکاۃ فرمو کہ میں نے امت غریب کس کو مخلص کس کو نادار کس کو فرمو کیا شخص یہ قیامت کو دو خدا اس کس دربار اس مز بصیام و صلاۃ و زکاۃ امیس آشی روز کیا اشکس امیس آشی نماز تھی امیس آشی زکاۃ تھی بلکہ صرف فرائضی ہو باشن امیس مشکے امیس نوی فنگ احتمام کی کرو ویتی وقت شکم حاضر یہ خدا اس کس دربار اس مز مدر ایک اس آشی برو بلو وقضف حاضر بی اس آشی نرزام دیت بی تحمد لگومت واقل مال حاضر ایک سن مال آشی وصفق دم حاضر ایک سنداشن خون کرو رسول محترم صلی اللہ علیہ وسلم فرماو این شخص سنام عوامی بسن یم دیمس نی کی آشن دیمی برحال دیمی موکن دن یا حقوق پامال آشن دن پر اگر تن پت دیمس حساب کو بے باک گاچ نہیں برحال خوہن دیم خطا آشن خوہن دیم گنا آشن دیمی سنام عوامال اس کو دارن چلاچ اس گسر بہترین چھو سانی خطر موکن اسلام چھو احساب دیم اسلام چھوش احتسابی خیش نشنا پن اسپانس گسل اس حساب کرن یتکنے کسی دیس اس نظام کی رسولی محترم صلی اللہ علیہ وسلم فرمو فرمو قتل من تگاٹ چو ساسن ان قتل من ساعات امیس چکے گاڑی دیم آسا پانے پان کی ہوا ساعت مخاشر فیہا نفس امیس چکے گرد اکاس اک گوز قرآن اس مز پن اسپانس حساب چو تکیز خدای سنس دربار اسم تکیش نفیز کی مئی حاضری کی بلکہ قرآن حکیم چھے اعلان کر وَقُلَّهُمْ يَوْمَ الْقِيَامَةِ يَعْتِينَ فَرْدًا دنیا سنس آشی جماعت حکمت دنیا سنس آشی بوڑا طبق حکمت دنیا سنس آشی بوڑا قبیل حکمت روحنی یوان مگر آخر اسم اس پیشی آشی سو آشی انفرین پیشی تکیش انسان اس تکیش فردن فردن حساب یا اگر بڑی جماعت سے داشت مگر حساب آشتے ان سے بھی دیتے ہیں اس کرو دعا یہ مرد خدای اس بخش توفیق اس کرو پانس پانس احساب یہ مرد خدای اس بخش توفیق جائے میں بندن ہنگیم حق اس پر چھپائی دیتا ہم دے نقبال دے اس پر یہ مرد خدای تک سے دی انصاف کرن توفیق یہ مرد خدای اس کر ایمان اس دولت اتا اس کر یقین اس دولت اتا یہ مرد خدای یہ ماری اکیم یم سوال دعا چھو یم یاد مجلس میں بیمار یم گرم مز بیمار یم ہسپتال مز بیمار یم اللہ خدای تم شفائے عاجلہ شفائے عاجلہ کرو